گژھان، زَن چھُ آسان یِمن کھَش کٔرِتھ ژھۄپہٕ دَم۔ ییٚتہِ چھِنہٕ أسۍ پَنُن تہِ ہٮ۪کان بوٗزِتھ کینٛہہ، یوٗتاہ چھُ شور۔ وٕچھ حظ، ییٚمہِ ساتہٕ اَسہِ سازٕے برابر گوٚو کینٛہہ، سون چھُنہٕ اَکھ الگ تھلگ اَکھ سُہ مُقام واریاہ گژھِ اِنسانَس پَنُن پَنُن۔ تیٚلی چھُ محبت تۄہہِ، ییٚلہِ أسۍ ساز سُنٛد، یہِ چھُ بالکل ڈِفرنٹ ساز، بالکل الگ۔ یوٚتام یہِ برابر گژھِ، ساز تہٕ آواز ییٚلہِ برابر آسہِ، تیٚلہِ یِوان چھُ بوزنہٕ مَزٕ۔ اَتھ چھِ صرف خاموشی ہٕنٛز ضروٗرت، مہربٲنی۔ شبیر، جلدی، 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 جلدی۔ ماہ رحم الحرام معتبر دۄہ، بہتریٖن دۄہ۔ أسۍ کرو شروٗعات گۄڈٕ اَکہِ نظمہِ سۭتۍ، یُس حضرت خواجہ معین الدین چشتی رحمۃ اللہ علیہ تِمو فرموومُت چھُ۔ شاہ پرست حسین بادشاہ است حسین۔ دین است حسین، دین پناہ است حسین۔ ندائے روحی روح است حسین۔ اسم اللہ ذات است حسین۔ سردار ندار دست در دست یزید۔ حقا کہ بنائے لا الہ است حسین۔ اے تاج نبی بر سر تاج نبی۔ اے داد شہنشاہ، ز تیغ تو تاج نبی۔ اے تو کہ معراج، تو بالاتر شد، یک قامت احمدی ز معراج نبی۔